تھاو ہتا، وَلَے بہٕ دِمَس پھۄکھ جورا۔ دوٚپمَے تھاو، ژٕ کیٛاہ پھۄکھ دِکھ؟ بٔلۍ گژھکھ پھۄکھ سۭتی أتھۍ منٛز، گژھکھ ژٕنٮ۪ن سۭتۍ رَلہٕ، اَتہِ دِکھ نا أتھی۔ گوٚوُکھ کوٚت؟ اگر وٕچھن وٲلِس تہِ گژھو، سُہ تہِ لبہِ یی نہٕ کتھ بلایہِ منٛز گوٚوُکھ۔ تھاو ہتا پِپنہِ، مےٚ چھِ پتہ چٲنۍ کار۔ تھاو ہتا پِپلا، مےٚ کوٚرُتھ لال، کیٛاہ کار چھےٚ میٛٲنۍ پتہ؟ راتھ اَنیوُتھ ماز پِپنہِ، تورے اوٚنُتھ ترٛیٚنٛجہِ منٛز۔ دوٚپمَے مےٚ چھا پتہ کس کیٛاہ دیُت، گٔے زِ پانے، مےٚ کتھ چھُکھ ییٚتہِ کھوژناوان؟ پِپنہِ۔ دوٚپمَے نیر تُلُکھ یِم نِکۍ زٕ تھوٚد۔ ہتا مے یوت چھا وۄتھ تُلُکھ؟ ییٚتہِ چھُ ٹینشن تُلان۔ پٔتمہِ رٮ۪تہٕ اوسُس بہٕ یوٗتاہ آوُس بہٕ مۄژان مۄژان۔ مےٚ چھُ باسان بیٚیہِ 8 دۄہ گژھن، بہٕ ما واتہٕ یَتھ پیالَس۔ دوٚپمَے تھاو پھٔٹی لال، ژٕ کیٛاہ کُلچہِ ہے لال پھٔٹیا۔ ژٕ کیٛاہ کُلچہِ وَٹ چھُکھا پیالَس منٛز؟ ہے ہتا مٲلۍ لاگ کامیڈی کَرٕنۍ۔ دوٚپمَے کَتھ لوگُس وۄنۍ شور، نیر تُلُکھ یِم نِکۍ زٕ تھوٚد۔ نیر لَگَے ؤنِتھ، نیر ژےٚ میون یاوٕ ہیٖرو۔ گۄڈٕ چھُو تُہۍ زَنان، ٹینشن چھُو تُلان۔ اما ییٚمِس کیٛاہ دٔلیٖل؟ ییٚمِس ما حرکت گٔمٕژ؟ ہو، ہو، ؤتھِو، ہو۔ ہو، تو ژیر ہو گوٚو، ہو۔ تو وۄتھ وۄنۍ، تو نِکا۔ ٹاٹھیا وقتی سار کوٚرکھو۔ تو ٲدے کوٚرُکھ، ژےٚ چھے أکِس بٲیِس مےٚ باسان حرکت گٔمٕژ۔ وۄتھ تو وۄنۍ جلدی۔ ہے، لوٚگ یہِ ٹاٹھیا ؤنِتھ۔ ہے، میانہِ ٹایم پیٖسا، میانہِ اَلارامہ، توتہِ چھُکھ یِوان وُزناونہٕ۔ تو لوٚگ یہِ مول ؤنِتھ، ژٕ چھُکھ مےٚ ٹوٹھ۔ وۄتھ لگیو، وۄتھ، وۄتھ۔ سحر کھیوٚوا تۄہہِ؟ ہے، مےٚ ہا کھیوٚوُے لگیو، ہا چھے مِمی پرٛاران۔ تٔمۍ شوٗرا سحر؟ اَوا، اَوا، تٔمۍ شوٗر۔ وۄتھ لگے ؤنِتھ، لوٚگ مےٚ پننِس خۄدایَس حوالہٕ۔ اما ییٚمِس أکِس چھِ حرکت گٔمٕژ، مےٚ چھا بیٚہن گۄڈٕ یہِ وۄتھِ۔ ہو! ہو! تو ٹاٹھیا کتھ آوُکھ یِہوٚے اگر جِن ہیوٗ یوٚتَن؟ نو کیٛاہ اگر جِن؟ ژھٕنیا چھیڑ کیٛاہ اگر جِن؟ نو کھیٚیَتھ ہے بَتہٕ لاکھا، نیر شرٛپ کُنہِ جایہِ۔ اَتھ ژٕ روزکھ نا روزدار؟ نو مےٚ کَتھ، مےٚ چھُ معاف۔ نو کیٛاہ معاف چھُ؟ نو سُہ ناو چھُ بخشان کٲنٛسہِ تَتہِ تو۔ نو وُنہِ مۄکلیو نا یہِ ماہِ رمضان۔ نو کیٛاہ مۄکلیو؟ مۄکلیو، یہِ ہاو چھُ اکھ امتحان اکھ اَسہِ مُسلمانن۔ وۄتھ تو وۄنۍ، وۄتھ تو۔ ملا ییٚتٮ۪ن شور، ژےٚ چھیا پتہ مےٚ مٲری کالہٕ پب جی یَس منٛز نَو، دٔہِم چھُے مےٚ مارنہٕ۔ تو پیٚیو ترٛٹھ تتھ پتہٕ جی، یتھ تۄہہِ پتہٕ چھُو لٔگمٕتۍ۔ او، ژےٚ چھیا پنُن پان کھٔرِوُن؟ نو، ژٕ مول مارِ ہا نا، ژھٕنیا، چھڑ ژھٕنیا۔ او، ژٕ نِیو تاون مولا۔ وۄتھ تھوٚد۔ ژٕ چھُکھا مول؟ آرمی وولا ہیوٗ چھُکھ کینٛہہ تام۔ ہتا وۄتھ کھا کِنہٕ تُلتھ کِنہٕ وۄتھ، تا وۄتھ تھوٚد۔ تو پٔتھٕرۍ وٲنۍ فوجا۔ اے، مورتھسے ژےٚ بہٕ، ژےٚ نَے چھُے انصافا ونصافا کِہیٖنۍ۔ روز نہ روز، وۄتھ تھوٚد۔ نو، ژٕ ما چھُکھ اوسمُت پٔتھٕرۍ وٲنۍ فوجس منٛز؟ پھاڑ بہ۔ تو نکسلیا مورتھسو، نکسلیا پھٕٹیو یہِ زنٛگ۔ تُہۍ چھِو یِمے، تُہۍ چھِوا شُرۍ؟ تو روٗن ژوٚٹُتھ۔ آیو گوٗلۍ اَتھ۔ وۄنۍ آیو تور، وۄتھ تو وۄنۍ، وۄتھ تھوٚد۔ گژھ ییٚتٮ۪ن دفع۔ گژھ ییٚتٮ۪ن دفع، بہٕ نا وۄتھے۔ اچھا، پھٹ أتنی مار۔ درٛاو یہِ ٹاس، مٲلِس چھُ مول مارِ ہن۔ کوٚرنی زہر باد۔ آے خۄدایا، اورٕ چھُنہٕ نفرا وفرا تہِ کٕہٕنۍ یُس مےٚ یَتھ سڑکہِ اَپور تارِ ہا۔ او بُڈا، کۄبیا، بیٚہہ سایڈس، ییٚتہِ گژھٮ۪کھ لتہٕ مۄنٛجہِ وٲنۍ۔ گوٚبرٕ میٛانہِ، مےٚ تار تہٕ یَتھ اَپور۔ اَپور چھا ترُن؟ تارِ تَلہِ ترکھا کِنہٕ ہۄپٲرۍ جہازس منٛز ترکھ؟ گوٚبرا، دوٚپمَے یَتھ سڑکہِ تار تَم اَپور۔ تو مےٚ دوٚپ ژٕ ما ترکھ ہور اَپور، بُڈا؟ گوٚبرا، مہربٲنی کر، بہٕ چھُس کھوژان، اورٕ چھِ ٹِپر وٲلۍ پکان تیز۔ نو ژےٚ آٹوٗ سۭتۍ نیری زُو، ٹِپرس کتھ چھُکھ ژٕ کھوژان؟ گوٚبرا، وۄنۍ کر تہٕ مہربٲنی۔ گۄڈٕ وَن تہٕ ژٕ مےٚ، ژٕ کٔمۍ چھُکھ ترٛوومُت آز نٮ۪بر؟ گوٚبرا، مےٚ اوس ہوٚتٮ۪ن بازرٕ اَنُن چیٖزا اکھ۔ نو، تۄہہِ نَے چھُو پتہٕ گرِ لگنٕے بٕڑن، تۄہہِ چھو پتہٕ یِہوٚے ژھٹہٕ ژھٹہٕ آسان۔ گوٚبرا، وۄنۍ تارِ ہما اَپور، حج کر تہٕ مےٚ تار تہٕ اَپور۔ مےٚ کِس فرصتھا گٔے، دیٖپ تا باوال ہوٚتٮ۪ن أمۍ سۭتۍ ڈوٗنۍ جورا۔ گوٚبرا، بہٕ چھُس نہٕ اَمہِ بغٲر دَرنٕے، گوٚبرا، یہِ دِ واپس، گوٚبرا۔ چلا بیٚہہ ییٚتٮ۪ن، ہو۔ ہاے خۄدایا۔ کیٛاہ دٔلیٖل ٹاٹھۍ؟ گوٚبرا۔ تُل تُل۔ گوٚبرا، مےٚ تار تہٕ سڑکہِ اَپور۔ دٔلیٖل کیٛاہ؟ ژےٚ کیٛاہ گوٚمُت یہِ؟ گوٚبرا، لٔڑکس أکِس وَنیٛاوُم مےٚ تار اَپور، تٔمۍ دیُت یِمو چوب۔ تہٕ یِمے چھِ لٔڑکے خراب آز، یِمن کتہِ چھُ احساس بُزرگ انسان سُنٛد؟ ہاے خۄدایا۔ اَدٕ سا نیر، یپٲری چھُے ژےٚ وۄنۍ گژھُن۔ گوٚبرا، گژھ میون خۄداوندِ کریٖم تھٲینَے وارٕ وَتہِ، صحت دِنَے میون خۄداے، صحت دِنَے۔ نہ گوٚبرا، مےٚ چھِ پونٛسہٕ، نہ، نہ، نیر، خۄدا کٔرِنَے یٲری۔ اَدٕ سا نیر۔ خۄدا کٔرِنَے بجا۔ السلام علیکم سۄنہٕ چیٚچہِ، ٹھیٖکھٕے چھُکھو؟ وعلیکم السلام گوٚبرا، ٹھیٖکھٕے چھُکھا؟ اوا ٹھیٖک، ہتو سۄنہٕ چیٚچہِ، بُڈیومُت چھُکھ۔ وۄنۍ کیٛاہ کرٕ گوٚبرا، پکان دۄہا دۄہا کڑان۔ چلو بیٚہمو، تھکان سا کڑو، بیٚہو، تھوٚکمُت چھُکھ۔ وَنہٕ میٛانہِ گوٚبرا، کیٛاہ اوسُے وَنُن؟ ژٕ اوسکھا ٹھیٖکھٕے؟ اہنہٕ، لوٚگُس یو رَتہٕ چھٔپۍ ٹھیٖک۔ اَصٕل پٲٹھی اوسکھا؟ گۄڈٕ کیٛاہ وَنَے، وٕنۍ نَرِ چھَم دَگ یَپٲرۍ۔ کیٛازِ ہو، کیٛازِ؟ وٕنۍ وَنیٛاوُم ییٚتٮ۪ن أکِس لۄکٹِس لٔڑکَس، مےٚ تار تہٕ سڑکہِ اَپور۔ اَوا۔ تٔمۍ دیُتُم تورٕ دَب دٲرِتھ، سڑکہِ پٮ۪ٹھ پیوٚوُس۔ ہتا، یِمَن چھا یِوان أزکٮ۪ن جوانَن بوزنہٕ؟ دَگ چھَم صحیح یَتھ۔ پَتہٕ بیٛاکھ، تٔمِس کَرُن خۄداے رُت، بیٛاکھ لٔڑکا درٛاو تَپٲرۍ، گۄلاب ہیوٗ لٔڑکا۔ تٔمِس دوٚپُم، میٛانہِ گوٚبرا، مےٚ تہِ تار تہٕ اَپور۔ تٔمۍ تورُس نَکھَس، تورنَس اَپور سڑکہِ۔ اَدٕ سُہ اَکھ آسہِ ہا ہوزدار۔ نہ، لٔڑکہٕ کَمہِ آیہِ ٲسۍ سۄنہٕ چیٚچہِ؟ گوٚبرا، اَکھ ہو اوسُے زیوٗٹھٕے پَہَن تھوڑا، تٔمۍ کٔرٕم اَصٕل قدر، میون خۄدا تھٲینَس وارٕ وَتہِ۔ یُس سُہ بیٛاکھ اوسُے ژھۄٹُے، ژھوٚٹُے، ژھوٚٹُے چانے اَنہار، تٔمۍ دِتِم چوب۔ نو کَرِہی نا قدر زیوٗٹھ اَکھ۔ اَکھ روزدَرے اوس، ہُہ اوس بیٛاکھ اَکھ دُہلہِ کھاو۔ آ، یہِ چھِ پَیی سارنٕے، روزدَرَس چھُ یِوان اِنسان پرٛزناونہٕ۔ زیُٹھ کُس کیٛاہ گوٚو؟ ووتھ لَگَس نیرُن۔ ووتھ، خۄداے دِیٖنے صحت۔